از چھُ قوم اوے پریشان، دپان، یہِ کیٛاہ نوٚوُے پران؟ ہے، ییٚتہِ کیٛاہ نوٚوُے چیٖزا؟ ییٚتہِ لاجکھ نَیے عبادتہٕ کرنہِ۔ اتھٕ کران دُبہٕ، پتہٕ کران دُعا، پتہٕ کران زارٕ پار، مٲدانس منٛز گژھان جمع۔ یہِ کیٛاہ نوٚوُے طریٖقہ ہووُکھ؟ مسلمانو، یہِ چھُ نوٚو طریٖقہٕ۔ یہِ چھُ استسقاہٕچ نماز ہٲومٕژ زندگی مبارکس اندر محمد رسول اللہ صلی اللہ علیہ۔ تۄہہِ اوس عادت گوٚمُت، روٗد پیٚیہِ ہا نہٕ کھٔسِو سا ژرٛاٹھ، روٗد پیٚیہِ ہا نہٕ کھٔسِو سا بابا ریٖشی، شیٖن پیٚیہِ ہا نہٕ کھٔسِو سا فلٲنۍ صٲبس، کٔرِو سا سسرس، کٔرِو سا پِرٕ خٲرات۔ اتھ کتھ چھِ دلیٖل؟ از رویہِ حدیث تہٕ از رویہِ قرآن، از رویہِ حدیث تہٕ از رویہِ قرآن چھِ دلیٖل نمازِ استسقا۔ یہِ گٔژھِو مٲدانس اندر جمع، ربس کٔرِو زارٕ پار۔ یہِ ہیٚچھنٲے محمد رسول اللہ۔ رب از برساو سانہِ خٲطرٕ تہِ، پروردگارا، سانہِ خٲطرٕ برساو نزول رحمت۔ آمین یا رب العالمین۔ جمعہ دۄہ ٲسۍ دعا کران، یہِ تہِ چھُ اکھ طریٖقہ کار۔ جمعہ دۄہ ٲسۍ خۄطبہٕ پٮ۪ٹھ دعا کران، شخصا آو، دوٚپُن، روٗدٕے نہٕ حض پٮ۪وان یا رسول اللہ، خۄشک سٲلی حض گٔے۔ پنٕنۍ دستہِ مبارک تُلۍ تھوٚد محمد رسول اللہ۔ پروردگار، أسۍ چھِ گۄناہ گار، أسۍ چھِ اعتراف کران۔ أسۍ چھِ رویہِ سیاہ، أسۍ چھِ اعتراف کران۔ أسۍ چھِ واریاہ زیادٕ بدعملین اندر، أسۍ چھِ اعتراف کران۔ منگن وول اوس تمہِ ساتہٕ محمد، مگر پروردگارا، ژٕے رب اوسُکھ تمہِ ساتہٕ تہِ قبوٗل کرن وول، از تہِ چھُکھ ژٕے رب قبوٗل کرن وول۔ ربا، وۄنۍ گٔژھِنۍ یہِ خۄشک سٲلی دوٗر۔ ربا، وۄنۍ برساو رحمتِ باران۔ ربا، وۄنۍ برساو رحمتِ باران۔ آمین یا رب العالمین۔ اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خالق ژٕ لامکانُک مالک ژٕ چھُکھ خدایا۔ خالق ژٕ لامکانُک مالک ژٕ چھُکھ خدایا۔ رازق ژٕ کُل جہانُک قادر ژٕ چھُکھ خدایا۔ رازق ژٕ کُل جہانُک قادر ژٕ چھُکھ خدایا۔ شام و سحر چھُ چونُے، لیل و نہار چونُے۔ شام و سحر چھُ چونُے، لیل و نہار چونُے۔ محتاج ژےٚ کُن چھِ سٲری جِن و بشر خدایا۔ محتاج ژےٚ کُن چھِ سٲری جِن و بشر خدایا۔ زمین و آسمان سجووُتھ، گٹہِ منٛز ژےٚ گاش ہووُتھ۔ زمین و آسمان سجووُتھ، گٹہِ منٛز ژےٚ گاش ہووُتھ۔ چمکُتھ ژےٚ پننہِ قدرت، شمس و قمر خدایا۔ چمکُتھ ژےٚ پننہِ قدرت، شمس و قمر خدایا۔ ابتدا ژٕے چھُکھ جہانس، انتہا ژٕ کایناتس۔ آباد کوٚرُتھ ژےٚ سٲری گام و شہر خدایا۔ سٲری تعریف از ازل تا ابد معبود برحقس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر کامل، رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع، رب تھٲیِن یہِ جمع گژھُن پننہِ دربار قبول۔ آمین یا رب العالمین۔ مسلمانو، کائناتس اندر چھُ أکِس مسلمانس رب سٕنٛز فرمان بردٲری پتہٕ فرمان بردٲری لٲزم، اطاعت لٲزم محمد عربی صلی اللہ علیہ وسلم۔ أتھۍ فرمان بردٲری تہٕ اطاعتس چھِ ونان محبت، محبت رسول صلی اللہ علیہ وسلم۔ یتھ قرآن مجیدن کوٚر بیان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ تُہُنٛد محبت چھُ تیٚلہِ پوٚز ییٚلہِ تُہۍ کائناتس اندر پنُن نموٗن، پنُن ماڈل بنٲیِن محمد عربی صلی اللہ علیہ وسلم۔ بہرحال، مسلمانو، یِمو کائناتس اندر ییٚمہِ چیٖزُک خیال تھوٚو، کیٛاہ کوٚر پسند کائناتس اندر محمد عربی صلی اللہ علیہ وسلمن، أسۍ تہِ زانو تِمے چیٖز پسند۔ یِم تِمو ناپسند کٔرۍ، مسلمانس چھُ یہِ چیٖز فرض بنان، سُہ بزانہِ تِم چیٖز ناپسند۔ تیٚلے چھُ مُمکِن یہِ ہیٚکہِ یتھ دُنیاہس اندر تہِ کامیاب گٔژھِتھ اور آخرتس اندر تہِ کامیاب۔ یہِ چھُ سُہ حساس مسئلہٕ۔ فاروق اعظم رضی اللہ تعالیٰ عنہس کوٚرُکھ بیان، اے عمر، بہٕ کوٗتاہ ٹوٹھ؟ دوٚپُن، سارے دُنیا کھۄتہٕ، مالہٕ کھۄتہٕ، جاداد کھۄتہٕ، بچو کھۄتہٕ، گرٕ واجنہِ کھۄتہٕ، مگر پننہِ پانہٕ کھۄتہٕ نہٕ۔ دوٚپُس، ایمان چھُے نامُکمل۔ یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، یُس ہیوٗ جلیل القدر صحابی، لا نبی بعدی، لو کان نبی بعدی لکان عمر بن الخطاب۔ أمِس فاروق اعظمس چھُ یِوان بیان کرنہٕ، ایمان چھُ نامُکمل، یوٚتن تام نہٕ بہٕ پننہِ پانہٕ کھۄتہٕ تہِ ٹوٹھ آسہٕ۔ بہرحال، انسانس پزِ یہِ چیٖز زانُن، مےٚ چھا پٔزۍ پٲٹھۍ ٹوٹھ کائناتس اندر محمد عربی صلی اللہ علیہ وسلم؟ اکھ گوٚو، دعویٰ چھُ سارنٕے، اعلان چھُ واریاہ کران محبتُک، اطاعتُک، فرمان بردٲری ہُنٛد۔ بیٛاکھ گوٚو، ییٚلہِ قرآن و حدیث مُژراوو، یہِ قرآن و حدیث ونان چھُ، تمہِ مُطابق چھا مےٚ ٹوٹھ؟ مسلہٕ چھُ یِہوٚے۔ نتہٕ چھِ دعواہس اندر وٕنکٮ۪ن سٲری۔ سُہ یتھ مکتبہ فکرس اندر چھُ تتھ، یُس یتھ سکول آف تھاٹس سۭتۍ چھُ تتھ سۭتۍ، مگر اعلان چھُ سارنٕے، اسہِ چھُ ٹوٹھ محمد عربی صلی اللہ علیہ۔ مگر مسلہٕ چھُ، تِتھٕے پٲٹھۍ چھا ٹوٹھ یِتھ پٲٹھۍ قرآنن کوٚر بیان، یِتھ پٲٹھۍ یہِ ٹوٹھ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ۔ اگر ژےٚ تِتھٕے پٲٹھۍ چھُے ٹوٹھ، تیٚلہِ چھُکھ ژٕ کائناتس اندر کامیاب و کامران۔ امہِ خٲطرٕ چھُ خیال تھاوُن، مےٚ چھا کائناتس اندر تِم چیٖز پسند، یِم پسند کٔرۍ پننہِ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ چھا تِم چیٖز ناپسند، یِم ناپسند کٔرۍ پننہِ پانہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیازِ قرآنِ مجید کران ژےٚ تہٕ مےٚ بیان، دپان، "انا ارسلناک شاہدا و مبشرا و نذیرا۔" مےٚ چھُ کائناتس اندر سوٗزمُت یہِ پیغمبر صلی اللہ علیہ وسلم گواہ بنٲیِتھ، مبشرا، بشارت دِنہٕ وول، و نذیرا، کھوژناون وول، لتؤمنوا باللہ ورسولہ، تاکہ تُہۍ أنِو ایمان ربس تہٕ رسول اکرمس صلی اللہ علیہ وسلمس۔ وتعزروہ وتوقروہ، تُہۍ بٔنِو تعظیٖم کرن وٲلۍ، تُہۍ بٔنِو ادب کرن وٲلۍ، تُہۍ بٔنِو معاون و مددگار محمد رسول اللہ۔ وتسبحوہ بکرة وأصیلا، تُہۍ بٔنِو صُبحن تہٕ شامن تسبیح بیان کرن وٲلۍ۔ ژےٚ تہٕ مےٚ آو بیان کرنہٕ، تُہۍ بٔنۍزیو عزت تہِ کرن وٲلۍ، ادب تہِ کرن وٲلۍ، معاون و مددگار تہِ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اوے قرآن کران بیان ژےٚ تہٕ مےٚ، دپان، "قل ان کنتم تحبون اللہ"، اگر تۄہہِ اعلان تہٕ دعویٰ، اسہِ چھُ ٹوٹھ ذاتِ ذوالجلال حضرت اللہ، اسہِ چھُ ربس سۭتۍ محبت، تیٚلہِ چھُ اتھ محبتس دلیل، "فاتبعونی یحببکم اللہ"، تُہۍ بٔنِو اتباع کرن وٲلۍ، تُہۍ بٔنِو مانن وٲلۍ ہر معاملس اندر محمد رسول اللہ صلی اللہ علیہ۔ تیٚلہِ کیٛاہ گژھِوٕ؟ ییٚلہِ تُہۍ یہِ کٔرِو، تیٚلہِ چھُ تُہُنٛد محبتُک دعویٰ ربس سۭتۍ پوٚز۔ ییٚلہِ تُہۍ پتہٕ پتہٕ پٔکِو محمد رسول اللہ صلی اللہ علیہ وسلمس، رب کیٛاہ کرِوٕ؟ "واللہ ویغفر لکم ذنوبکم"، یحببکم اللہ، ٹوٹھ تھٲیوٕ پروردگار، "ویغفر لکم ذنوبکم"، گۄناہن کٔرِوٕ مغفرت پروردگار، "واللہ غفور رحیم"، کیازِ پروردگار چھُ مغفرت کرن وول تہٕ رحم کرن وول۔ وۄنۍ وٕچھو، یہِ محبت گوٚو کیٛاہ؟ یہِ پتہٕ پتہٕ پکُن گوٚو کیٛاہ؟ عباداتن اندر اوس پسند محمد رسول اللہ صلی اللہ علیہ وسلمس تنہٲیی اندر عبادت کرٕنۍ، تنہٲیی اندر ربس زارٕ پار کرُن، ودٕ ودٕ کرٕنۍ، تنہٲیی اندر عبادت کرٕنۍ ٲس پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، ام المومنین کرن بیان، دپان، "اول ما بدأ به رسول اللہ صلی اللہ علیہ وسلم من الوحی الرؤیا، رؤیا الصالحۃ فی النوم۔" اولین یُس وحی نٲزِل گٔے محمد رسول اللہ، یُس وحی ہُنٛد ابتدا گوٚو، یہِ ابتدا گوٚو نہٕ جبریل علیہ الصلوۃ والسلام آو "اقرأ باسم ربک الذی خلق" ہٮ۪تھ، نہ، نہ، بلکہ گوٚو گۄڈٕنیُک چیٖز، خوابس اندر اوس وٕچھان بہتریٖن خواب محمد رسول اللہ۔ گۄڈٕ ٲسۍ خواب وٕچھان، یعنی وُنہِ اوس نہٕ نبوتُک اعلان کینٛہہ، وُنہِ اوس نہٕ نبوتُک اعلان کینٛہہ، مگر خواب ہٲوۍ پروردگارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری کہِ حوالہٕ، ترٛیٚیِمہِ حدیث مبارک، ابتدٲیی بدیع الوحیس اندر یہِ حدیث مبارک، ابتدٲیی حدیث مبارکن اندر۔ گۄڈٕ ہٲوۍ بہتریٖن خواب، رٕتۍ خواب پروردگارن محمد رسول اللہ۔ پتہٕ، "فکان لا یری رؤیا الا جاءت مثل فلق الصبح"۔ ییٚلہِ صبح اوس واتان، صبحن اوس یہِ خواب وٕچھان، خواب اوس وٕچھان، صبحن اوس وٕچھان برابر یِہوٚے چیٖز محمد رسول اللہ۔ یہِ خواب ٲسۍ وٕچھان، پتہٕ ٲسۍ صبحن برابر دۄہلہِ تہِ یہِ وٕچھان۔ دۄہلہِ تہِ اوس تی ہاوان ذاتِ ذوالجلال حضرت اللہ صلی اللہ علیہ وسلم۔ ثم حبب الیہ الخلاء وکان یخلو بغار حراء۔ امہِ پتہٕ کٔر تنہٲیی پسند محمد رسول اللہ۔ امہِ پتہٕ گٔے غارِ حراس اندر۔ تیٖتِس کالس چھِنہٕ زندگی اندر زانٛہہ تہِ غارِ حراس کُن گٔمٕتۍ۔ یُتھُے یِم خواب ٲسۍ، خواب وٕچھنہٕ پتن کٔر تنہٲیی پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ ٲسۍ أتی عبادت کران ذات ذوالجلال حضرت اللہ۔ تلہٕ سا از وٕچھِو، تنہٲیی ہٕنٛز عبادت چھُ رۄبس پسند۔ أسۍ چھِ جلوتس اندر عبادت گزار، خلوتس اندر بدکار۔ جلوتس اندر مومن، مگر خلوتس اندر بدکار۔ جلوتس اندر با کردار تہٕ با حیا، مگر خلوتس اندر ڈرامہ تہِ وٕچھان، فلمہٕ تہِ وٕچھان، ریکارڈ تہِ بوزان۔ انا للہ و انا الیہ راجعون۔ خلوت تہِ ییٚمِس آسہِ پاک، ییٚمِس خلوت آسہِ پاک، تٔمِس چھُ پروردگار جلوت تہِ پاک بناوان۔ اصل چھُ خلوتُک معاملہٕ۔ اوے یہِ پگاہ جماعتھا اکھ، تِمن آسہِ عملہٕ تہامہ پہاڑن برابر، مگر سارنٕے عملن بنایکھ ہباء منثورا پروردگار، وُڑوٕنۍ گرد۔ دلیل؟ تِم آسن تہجد گزار، تِم آسن عبادت گزار۔ دلیل کیٛاہ آسہِ؟ وُڑوٕنۍ گرد کیٛازِ بنہِ یِمن عملن؟ یِمن آسہِ نہٕ خلوت پاک، یِمن آسہِ نہٕ تنہٲیی پاک۔ از ییٚلہِ وٕچھان، اکثریت چھِ، الا ماشاء اللہ، اکثریت چھِ نظرِ امچی۔ مسلمانو، تنہٲیی کٔرِو رٲچھ، تنہٲیی ہٕنٛز عبادت ٲس پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ نماز، نمازن سۭتۍ اوس محبت کران محمد رسول اللہ۔ تِم چاہے نوافل ٲسۍ، تِم چاہے سنن ٲسۍ، تِم چاہے فرائض ٲسۍ، یِمن نمازن سۭتۍ اوس محبت کران محمد رسول اللہ۔ اوے ییٚلہِ تہِ تُہۍ وٕچھِو، ییٚلہِ تہِ کانٛہہ آثار اوس باسان، روٗدٕکۍ آثار، وُزملن تہٕ گگرایہِ ہٕنٛدۍ آثار، مسجد کُن ٲسۍ پنٕنۍ قدمِ مبارک تیز نِوان محمد رسول اللہ صلی اللہ علیہ۔ روٗد اوس نہٕ پٮ۪وان، نمازِ استسقا اوس پران محمد رسول اللہ۔ از چھُ قوم اوے پریشان، دپان، یہِ کیٛاہ نوٚوُے پران؟ ہے، ییٚتہِ کیٛاہ نوٚوُے چیٖزا؟ ییٚتہِ لاجکھ نَیے عبادتہٕ کرنہِ۔ اتھٕ کران دُبہٕ، پتہٕ کران دُعا، پتہٕ کران زارٕ پار، مٲدانس منٛز گژھان جمع۔ یہِ کیٛاہ نوٚوُے طریٖقہ ہووُکھ؟ مسلمانو، یہِ چھُ نوٚو طریٖقہٕ۔ یہِ چھُ استسقاہٕچ نماز ہٲومٕژ زندگی مبارکس اندر محمد رسول اللہ صلی اللہ علیہ۔ تۄہہِ اوس عادت گوٚمُت، روٗد پیٚیہِ ہا نہٕ کھٔژِو سا ژرٛاٹھ، روٗد پیٚیہِ ہا نہٕ کھٔژِو سا بابا ریٖشی، شیٖن پیٚیہِ ہا نہٕ کھٔژِو سا فلٲنۍ صٲبس، کٔرِو سا سسرس، کٔرِو سا پِرٕ خٲرات۔ اتھ کتھ چھِ دلیٖل؟ از رویہِ حدیث تہٕ از رویہِ قرآن، از رویہِ حدیث تہٕ از رویہِ قرآن چھِ دلیٖل نمازِ استسقا۔ یہِ گٔژھِو مٲدانس اندر جمع، ربس کٔرِو زارٕ پار۔ یہِ ہیٚچھنٲوۍ محمد رسول اللہ۔ ربا از برساو سانہِ خٲطرٕ تہِ، پروردگارا، سانہِ خٲطرٕ برساو نزول رحمت۔ آمین یا رب العالمین۔ جمعہ دۄہ ٲسۍ دعا کران، یہِ تہِ چھُ اکھ طریٖقہ کار۔ جمعہ دۄہ ٲسۍ خطبہٕ أڑۍ پٮ۪ٹھ دعا کران، شخصا آو، دوٚپُن، روٗدُے نہٕ حض پٮ۪وان یا رسول اللہ۔ خۄشک سٲلی حض گٔے۔ پنٕنۍ دستِ مبارک تُلۍ تھوٚد محمد رسول اللہ۔ پروردگار، أسۍ چھِ گۄناہ گار، أسۍ چھِ اعتراف کران۔ أسۍ چھِ رویسٕے، أسۍ چھِ اعتراف کران۔ أسۍ چھِ واریاہ زیادٕ بد اعمالین اندر، أسۍ چھِ اعتراف کران۔ منگن وول اوس تمہِ ساتہٕ محمد، مگر پروردگارا، ژٕے رۄب اوسُکھ تمہِ ساتہٕ تہِ قبوٗل کرن وول، از تہِ چھُکھ ژٕے رۄب قبوٗل کرن وول۔ رۄبا، وۄنۍ گٔژھِنۍ یہِ خۄشک سٲلی دوٗر۔ رۄبا، وۄنۍ برساو رحمتِ باران۔ رۄبا، وۄنۍ برساو رحمتِ باران۔ آمین یا رب العالمین۔ نماز ٲس ٹٲٹھ محمد رسول اللہ۔ اوے کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، انما حبب الی من الدنیا ثلاث۔ میانیو یارو، میانیو صحابو، تُہنٛدِ دُنیا اندر چھِ ترٛےٚ چیٖز پسند محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اکھ چیٖز کوٚرُکھ یِمو اندر بیان، الصلاة، نماز چھِ پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے اوس بڑ قیام کران، پایہِ مبارکن اوس ورم کھسان محمد رسول اللہ۔ زیٖٹھ قیام، زیٖٹھ سجود، زیٖٹھ رکوع اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ از اُمتس کُن نظر دِوان، یہِ چھُ بیٛاکھ معاملہٕ۔ نمازِ جنازس اندر سٲری، نمازِ استسقا تہٕ سٲری، باقٕے نماز تہٕ سٲری، مگر ییٚلہِ فرضن ہٕنٛز وٲر یِوان، زٕ نفر یا ترٛےٚ نفر پرن وٲلۍ، رۄب گژھِ نہٕ رٲضۍ توٚتن تام، یوٚتن تام نہٕ فرضن رٲچھ۔ فرضن بٔنِو رٲچھ کرن وٲلۍ، فرض نمازن بٔنِو ادٲیی کرن وٲلۍ۔ رۄب گژھِوٕ رٲضۍ، رۄب گژھِوٕ رٲضۍ، تیٚلے بنِوٕ رحمتِ باران۔ ییٚلہِ پروردگار رٲضۍ کرنٕچ چھِ گۄڈٕنِچ وتھ، نمازن چھِ رٲچھ، نمازن چھِ رٲچھ کرٕنۍ۔ نمازن اوس رٲچھ کران محمد عربی صلی اللہ علیہ وسلم۔ کیازِ بیان کوٚرُکھ، جعلت قرة عینی فی الصلاة، میانٮ۪ن چشمانہِ مبارکن ہُنٛد شہجار، میانٮ۪ن چشمانہِ مبارکن ہٕنٛز ٹھنڈک چھِ نماز۔ تَلہٕ سا کُس کُس واتناوان از شہجار چشمانہِ مبارکن؟ کُس کُس واتناوان چشمانہِ مبارکن شہجار؟ محمد۔ نماز ٲس شہجار۔ ادٕ أسۍ چھِ محبتُک دعویٰ، ژھٔڑی دعویٰ۔ نماز پرو نہٕ کینٛہہ، نماز پرو نہٕ کینٛہہ، فرضن کرو نہٕ رٲچھ کینٛہہ، تِم اعمال کرو نہٕ یِم اعمال ٹھنڈک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر دعویٰ چھُ محبت چھُس کران با محمد صلی اللہ۔ دعویٰ چھُ مےٚ چھُ واریاہ زیادٕ ٹوٹھ۔ ہتہٕ حض بہٕ حض کرٕ سورُے زُو جان ونٛدس۔ وۄندے حض قبیلہٕ کرٛونُے، مگر زانٛہہ تہِ مانَے نہٕ، زانٛہہ تہِ مانَے نہٕ چونُے۔ اصل معاملہٕ چھُ نمازن چھِ رٲچھ کرٕنۍ، یہِ چھُ شہجار چشمانہِ مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرٲیضن رٲچھ، بیٚیہِ کیٛاہ اوس ٹوٹھ محمد رسول اللہ؟ وقتٕچ نماز ٲس ٹٲٹھ، وقتس پٮ۪ٹھ نماز پرٕنۍ ٲس ٹٲٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن وقت گژھِ ہا، أتی اوس نماز پران محمد عربی۔ سُہ جنگ آسہِ ہا، حضر آسہِ ہا، سفر آسہِ ہا، ہر معاملس اندر ٲسۍ نماز ہٕنٛدِس وقتس رٲچھ کران محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ کران شیخ نور الدین بیان رحمت اللہ۔ اسہِ آیہِ کٲشِر پٲٹھۍ تہِ پرن وٲلۍ، عربی پٲٹھۍ تہِ پرن وٲلۍ۔ میٖر سید علی ہمدانی رحمت اللہ عربی پٲٹھۍ پجو نہٕ، ہاں؟ میٖر سید علی ہمدانی رحمت اللہ علیہ، شیخ نور الدین رحمت اللہ علیہ پجووٕے کٲشِر پٲٹھۍ، مگر نہ آو اسہِ عربی سمجھ، نہ آو کٲشرُے سمجھ۔ نہ آو عربی سمجھ، نہ آو، اسہِ آیہِ اکٕے کتھ سمجھ، بس رِستہٕ تہٕ کباب، صرف بتہٕ تہٕ حلوٕ، یہِ آو اسہِ سمجھ، مگر کلام آو نہٕ سمجھ، کلام آو نہٕ سمجھ کینٛہہ، اکٕے کتھ آیہِ سمجھ۔ نہ حض تھوٚومُت کیٛاہ؟ کٔہِم تھوٚوُکھ، کٔہِم، أتھۍ کٔرٕکھ تھپھ۔ یہِ کلام اوس، یہِ تبرُک اوس، تتھ کٔرٕکھ نہٕ تھپھ۔ صرف کٔرٕکھ ییٚتٮ۪ن یٔڈ باسے، یٔڈ کٔرٕکھ تھپھ، یٔڈ کٔرٕکھ تھپھ، عملن کٔرٕکھ نہٕ تھپھ۔ شیخ نور الدین کرن بیان رحمت اللہ، دوٚپُن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ یا چھے شرمندگی۔ آفتاب کھٔسِتھ نماز پرٕنۍ یا چھے شرمندگی۔ شامن سارنٕے نمازن چٹ کرُن یا چھے شرمندگی۔ نماز بن پننِس وقتس پٮ۪ٹھ پرن وول۔ أي عمل أفضل، کُس حض بہترین عمل یا رسول اللہ صلی اللہ علیہ وسلم؟ بیان کوٚرُکھ، الصلاة لوقتها، پننِس وقتس پٮ۪ٹھ نماز پرٕنۍ، یہِ چھُ بہترین عمل در دربارِ حضرت اللہ۔ اوے چھُ قرآن مجید تہِ کران بیان، إن الصلاة كانت على المؤمنين كتابا موقوتا۔ نماز آیہِ پننٮ۪ن مقرر وقتن پٮ۪ٹھ فرض کرنہٕ مسلمانو۔ انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، طویل حدیث مبارک۔ دپان ییٚلہِ ہجرت مدینہ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مدینہ وٲتۍ، اتہِ رُکے عمرو بن عوف نٲمی قبیلس اندر کوٚرُکھ قیام۔ اتٮ۪ن گُزٲرۍ 14 رات محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ بُلووُکھ مشہوٗر قبیٖل، یتھ قبیٖلس ناو اوس بنو نجار۔ یِم آیہِ تلوار لٹکٲیِتھ با محمد صلی اللہ علیہ، مگر نبی کائنات صلی اللہ علیہ وسلمن کوٚرنکھ بیان، یہِ زٔمیٖن ہانہ کٔرِو نہ وقف، یہِ زٔمیٖن ہان دِیِو نہ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِمو کٔر زٔمیٖن حال حوال، أسۍ حض کرن یِتھٕے پٲٹھۍ پیش یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کوٚر جگہ دِنُک اعلان۔ اتھ مسجد اندر، اتھ جایہِ اندر بنٲوٕکھ مسجد۔ تتھ مسجد چھِ از تہِ ونان مسجد قباء۔ بٹوار بٹوار اوس مسجد قباء خٲطرٕ گژھان محمد رسول اللہ نمازِ زٕ رکٲژ پران۔ یُس بٹوار یا بدل دۄہ تہِ اور گژھِ نمازِ زٕ رکٲژ پرِ، أمِس چھُ عمرُک ثواب لیکھان پروردگار۔ اتن بنٲو مسجد قباء محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان امہِ پتہٕ کوٚر بیان، وكان يحب أن يصلي حيث أدركته الصلاة۔ انس ابن مالک کران بیان، دپان ٹوٹھ اوس کائنات کِس امام صلی اللہ علیہ وسلمس، ییٚتٮ۪ن واتان نمازِ ہُنٛد ٹائم، تٔتی ٲسۍ نماز کران ادا۔ چانہِ تہٕ میانہِ خٲطرٕ آو زٔمیٖن پاک تہٕ مطہر بناونہٕ۔ ییٚتٮ۪ن زٔمیٖندارا، ییٚتٮ۪ن مُلٲزِما، ییٚتٮ۪ن کارٕباریا وقت واتی تہٕ نماز کٔرزِ ادا۔ ادٕ کٔشیٖرِ ہُنٛد دَپان مسجد حض ٲس دوٗر۔ ہاں؟ مےٚ دوٚپ شامن کر کُنُے چٹہٕ وۄنۍ۔ انا للہ و انا الیہ۔ ییٚتٮ۪ن وقت واتی ییٚتی پٔرزِ نماز۔ وقتس پٮ۪ٹھ کٔرزِ نماز ادا۔ یہِ اوسُے پسند محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِم چھِ پسند نبی کائنات صلی اللہ علیہ وسلم۔ اسہِ چھا گوٚمُت زانٛہہ خیالا؟ اسہِ زانٛہہ خیالا گوٚمُت؟ مےٚ کٔرزیو معاف، تۄہہِ ما کھسہِ شرارت؟ اسہِ باسیو اہل حدیثن سنت رفع الیدین، گۄڈے ہیوٚر یزار، آمین بالجہر۔ پوٚز ونُن چھُنہ سنت، اتٮ۪ن گٔے ژھۄپے۔ ہاں؟ اتٮ۪ن گوٚو نہٕ، اتٮ۪ن چھُنہٕ اہل حدیث ہے کورِ حصہٕ دیُن، یہِ چھُنہ سنت، اتٮ۪ن گٔے ژھۄپے، اتٮ۪ن گٔے۔ ہے، خاندارنہِ سۭتۍ رُت سلوٗک کرُن، یہِ چھُنہ سنت، اتٮ۪ن تہِ گٔے ژھۄپے۔ اتٮ۪ن تہِ چھُنہٕ شاید سنت یہِ۔ کٔژن تام سنتن چھِنہٕ تھپھ کرنس ونان محبت کینٛہہ، مےٚ کٔرۍزیو معاف۔ محبت چھُ ونان کمپلیٖٹ تھپھ کرٕنۍ تِمن طریٖقہ کارن، لقد کان لکم فی رسول اللہ اسوۃ حسنہ، مکمل تھپھ کر۔ ییٚلہِ داڑِ مُتعلق ونان، زیوٗٹھ داڑِ وول چھُ کران داڑِ نٔے، ہاں؟ مےٚ چھُ سنت، باقین سنتن نہٕ سزان۔ ہے، مےٚ ما چھِ ہتہٕ بٔدی سنت ژھٕنمٕتۍ مٲرِتھ، بہٕ چھُس کران داڑِ نٔے۔ بیٚیِس ییٚلہِ دپان گۄڈے ہیوٚر، سُہ چھُ دِوان نظرا، مےٚ چھُ گۄڈے ہیوٚر یزار۔ باقٕے سنتن پٮ۪ٹھ چھے نہٕ نظرا شاید، باقٕے چھِنہٕ سنتھٕے تیٚلہِ۔ یہِ چھُنہ سنتِ مبارک، یِم مےٚ اوٚتام بیان کٔرۍ، یِمن چھا زانٛہہ رٲچھ کٔرمٕژ؟ بیٛاکھ سنتِ مبارک یُس ٹوٹھ اوس محمد رسول اللہ صلی اللہ علیہ وسلم، عشاء نماز ٲس ژیٖرۍ پران محمد رسول اللہ، تاخیر ٲسۍ عشاءس اندر کران۔ تاخیر ٲسۍ، صحابہ ٲسۍ صفن اندر آسان پرٛاران۔ روایتن اندر آمُت، نِندٕر ٲس صفنٕے اندر پٮ۪وان واریاہن صحابن۔ نِندٕر ٲس پٮ۪وان صحابن صفن اندر۔ ادے اوس یِوان محمد عربی صلی اللہ علیہ وسلم، کان یستحب ان یؤخر العشاء۔ ٹوٹھ اوس دیر کرُن، ژیر کرُن عشاء نماز محمد رسول اللہ۔ یہِ اوس ٹوٹھ تہٕ پسند محمد عربی صلی اللہ علیہ وسلمس۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان، لولا ان اشق، دپان، یہِ کوٚر بیان محمد صلی اللہ علیہ وسلمن، اگر نہٕ مےٚ یہِ آسہِ ہا، لولا ان اشق علی امتی لامرتهم ان یؤخروا العشاء الی ثلث اللیل او نصفه، یا نصف رٲژ تام، نصف رٲژ تام یا ترٛیٚیمِس حصس تام کٔرِو تاخیر عشاءس، مگر مےٚ چھُ یہِ شک، یہِ گوٚژھ نہٕ مشقت گژھٕنۍ، یہِ گوٚژھ نہٕ زیادتی گژھٕنۍ اُمتس سۭتۍ، اُمتس گوٚژھ نہٕ بارِ گران گژھُن، اُمتس گوٚژھ نہٕ گژھُن یہِ زیادتی، کیازِ تِم ٲسۍ حریص علیکم بالمؤمنین رؤوف الرحیم۔ تِم ٲسۍ حریص ییٚمہِ چیٖزٕکۍ، اُمتس گٔژھ کیٛاہ گژھٕنۍ؟ آسٲنی گژھٕنۍ، آسٲنی گژھٕنۍ، یِمن گوٚژھ نہٕ مُشکِل گژھُن۔ دیٖن چھُ سہل تہٕ آسان، آسٲنی اوس یژھان محمد عربی صلی اللہ علیہ۔ مےٚ دوٚپ، مشقت ما گژھِ اُمتس؟ نتہٕ دپہٕ ہا یِم گٔژھۍ کیٛاہ؟ نصف رٲژ پرٕنۍ عشاء نماز۔ اتھ چھِ لیکھان واریاہ علماء کرام، اتھ اندر چھِ حکمت، رۄب زانان بہتر۔ البتہ یہِ حکمت تہِ چھِ، امہِ پتہٕ چھُ روزان سجدس، عشاء ییٚلہِ پران ٲسۍ کالہٕ، پتہٕ چھُس فجرس تام روزان واریاہ ٹایم، سجدٕ کرنس چھُ روزان واریاہ ٹایم۔ تاخیرس چھُ یہِ تہِ اکھ حکمت، سجدس روزِ کم ٹایم۔ امہِ پتہٕ چھُ ییٚلہِ نصف رٲژ یا ژیٖرۍ 11 بجہِ پرو عشاء نماز، پتہٕ روٗد تہجدس تہِ کمٕے ٹایم، فجرس تہِ، یعنی سجدس روزِ نہٕ زیادٕ گیپ، زیادٕ گیپ روزِ نہٕ رۄبس سۭتۍ ملاقات کرنس۔ یہِ تہِ چھِ أڑۍ علماء لیکھان حکمت اتھ۔ بہرحال، عشاء اوس ژیٖرۍ پرنُک عادی محمد رسول اللہ، یعنی محبت اوس عشاء ژیٖرۍ پرنس سۭتۍ محمد رسول اللہ صلی اللہ علیہ۔ أسۍ چھِ دپان، اگر شامس سۭتی پرہاو تہٕ فکری مۄکلے، فکری مۄکلے، مۄکلاہو فکر، جلدی تھایہِ ہن نماز، جلدی تھایہِ ہن۔ نہ، نہ، ژیٖرۍ اوس پران محمد عربی صلی اللہ علیہ۔ بیٚیہِ کیٛاہ اوس پسند؟ فجرٕچ زٕ سُنت، فجرٕچ زٕ سُنت، یِمن سۭتۍ اوس محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ کران بیان رضی اللہ تعالیٰ عنہا، دپان نبی کائنات صلی اللہ علیہ وسلمس متعلق، دپان، لہما احب الی من الدنیا جمیعا۔ دنیا، سارے دنیا کھۄتہٕ چھِ یِم سُنت مبارک زٕ ٹٲٹھۍ، یِم رکٲژ زٕ ٹاٹھۍ چھِ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اصل وقت چھُ امیُک، یُتھُے طلوع فجر گوٚو تہٕ یِم نمازِ زٕ رکٲژ گٔژھ ادا گژھنہِ۔ فرض پرنہٕ پتہٕ چھنہٕ تیٖژ یہِ اہمیت کینٛہہ، البتہ اصل چھِ اتھ کر؟ سُنت چھُ توتہِ یِوان، توتہِ چھُ اتھ ثواب، مگر اصل وقت چھُ امیُک یُتھُے طلوع فجر گژھِ، امہِ پتہٕ گٔژھِ یہِ ادا کرنہٕ یِنۍ۔ یِم چھِ ٹاٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلمس، بلکہ کوٚرُکھ بیان، رکعتا الفجر خیر من الدنیا وما فیہا۔ تیوٗتاہ چھم ٹوٹھ، یوٗتاہ دُنیا، بیٚیہِ دُنیاہس اندر امہِ کھۄتہٕ زیادٕ ٹاٹھۍ چھِ یِمے نمازِ زٕ رکٲژ محمد رسول اللہ۔ اسہِ چھا وۄنۍ یِمن سۭتۍ محبت؟ أسۍ چھا یِمن سۭتۍ محبت کران؟ اسہِ زانٛہہ کوٚرمُت یہِ چیٖز، مےٚ گژھِ نہٕ یِم پھُٹنی زانٛہہ۔ سفرس منٛز تہِ ٲسۍ نہٕ ترٛاوان یِم زٕ رکٲژ محمد رسول اللہ۔ سفرس منٛز چھُ سُنت، سفرس منٛز چھُ سُنت معاف، مگر سفرس منٛز ٲسۍ نہٕ یِم زٕ رکٲژ ترٛاوان سُنت چہِ فجرٕچ محمد رسول اللہ۔ یِمن ٲس ییٖژ رٲچھ کران کائناتُک امام صلی اللہ علیہ وسلم۔ از چھا اُمتس خیالا؟ مےٚ چھا تِم چیٖز ٹٲٹھۍ، یِم چیٖز میانہِ خٲطرٕ پسند کٔرمٕتۍ محمد رسول اللہ؟ از چھُ اَسہِ ژےٚ تہٕ مےٚ، ییٚلہِ أسۍ کُنہِ چیٖزس تہِ وٕچھو، دَپان، میٲنِس مٲلِس اوس یہِ خۄش گژھان، ہاں؟ میٲنِس مامَس اوس یہِ خۄش گژھان، میٲنِس بٔڈِ بَبَس اوس یہِ خۄش گژھان۔ أسۍ چھِ تِمنٕے چیٖزن پتہٕ، یہِ اَسہِ کیٛاہ؟ یہِ ہُمِس اوس ٹوٹھ، فلٲنِس اوس ٹوٹھ، یہِ چھُ فلٲنۍ ہیٖروَس خۄش گژھان، ہاں، یہِ چھُ فلٲنۍ کرکٹرس خۄش گژھان۔ اَسہِ چھِ تِمے چیٖز از ٹٲٹھۍ۔ از چھِنہٕ أسۍ تِم چیٖز ٹٲٹھۍ کینٛہہ، یِم چیٖز ٹٲٹھۍ ٲسۍ محمد رسول اللہ صلی اللہ۔ مومنس گوٚژھ یی پسند آسُن، سُہ گوٚژھ یِمنٕے چیٖزن قدر کرُن۔ بیٚیہِ قرآن بوزُن، قرآن بوزُن، حالانکہ پسند اوس نبی کائنات صلی اللہ علیہ وسلمس قرآنٕچ تلاوت کرٕنۍ۔ ہر وِزِ ٲسۍ قرآنس تلاوت کران محمد رسول اللہ، خاص کر سورہ بقرہ، آیت الکرسی، ٲخری آیات سورہ بقرہ، معوذتین، سورہ اخلاص، یِم ٲسۍ پسند محمد عربی صلی اللہ علیہ وسلمس، پانہٕ ٲسۍ تلاوت کران۔ مگر بیٚیِس نِش بوزُن قرآن مجید، یہِ اوس پسند محمد رسول اللہ۔ ییٚتہِ ییٚلہِ الگٲب تہِ لگہِ کُنہِ ساتہٕ موبایلس یا ٹی وی یس قرآن مجید، یہِ چھُ ژھٕنان ہیوٚر کھٲلِتھ جلدی۔ قرآن گوٚژھ نہٕ مےٚ بوزُن۔ یُتھُے بٲتھ لگہِ تہٕ دپان، نہ، تھوڑا بوزو، یہِ کیٛاہ ونان؟ یہِ کیٛاہ؟ نہ، میوٗزک کیٛاہ چھُس اصل، ہاں؟ زبردست چھُ ساز و سنتور وزان۔ تتھ چھُ مزٕ لگان۔ قرآن مجید تتھ کھالان جلدی ہیوٚر۔ اگر وۄنۍ ونس تہِ، یہِ اوس قرآن مجید، دپان، ادٕ مےٚ چھُنہ وضوٗ کرُن۔ ہے، ادٕ اتھ کیٛاہ اوس وضوٗ کرنس؟ یہِ ہٮ۪کو وضوٗ ورٲے تہِ بوٗزِتھ، اتھ اوس نہٕ پرواے۔ بہانہٕ، بہانہٕ، یہِ چھُ شیطان کران أمِس گُمراہ۔ چھُ أمِس شیطان دپان، ول قرآن مجید کتھ بوزکھ؟ بوز تامتھ ریکارڈ تہِ آسا گٮ۪وان بٲتھا وٕچھ، بدل کینٛہہ بوز۔ یہِ چھِ حالات۔ مگر قرآن مجید بوزُن اوس پسند محمد رسول اللہ۔ اوے اوٚنُکھ بُلٲیِتھ، اوے اوٚن بُلٲیِتھ نبی کائنات صلی اللہ علیہ وسلمن عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ دۄہ بنیو عبداللہ بن مسعود اوٚنُکھ۔ اے عبداللہ بن مسعود، ول بوزنو قرآن مجید۔ از بوزِ چانہِ زبٲنۍ قرآن مجیدٕچ تلاوت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، اقرأ علیک وعلیک انزل۔ اہن حض، بہٕ بوزناوٕ، حالانکہ قرآن مجید ہے تۄہے پٮ۪ٹھ نٲزِل گوٚمُت، بہٕ کیٛاہ بوزناوٕ؟ بہٕ کیٛاہ بوزناوو یا رسول اللہ صلی اللہ علیہ؟ نبی کائنات صلی اللہ علیہ وسلمن کوٚرنس بیان، میانہِ یارا، فإني أحب أن أسمعه من غيري، بہٕ چھُس یژھان بہٕ بوزٕ ہا بیٚیہِ سٕنٛزِ زبٲنۍ۔ دِلہِ مُبارک چھُم یژھان بیٚیہِ سٕنٛزِ زبٲنۍ۔ عبداللہ بن مسعود کران بیان، مےٚ تُل سورہ نساء، بہٕ چھُس سورہ نساءٕچ کران تلاوت۔ پران پران گوٚوُس 40 آیات پرِم۔ ییٚلہِ 40 آیات مۄکلایم، امہِ پتہٕ ٲسٕم آیات پرٕنۍ تہٕ نبی کائنات صلی اللہ علیہ وسلمن کوٚر بیان، اے عبداللہ ابن مسعود، ژھۄپہٕ کر۔ اے ابن مسعود، بن ژھۄپہٕ کرن وول، بس بس یُتُے پر۔ ییٚلہِ مےٚ رویہِ مُبارکس ترٛٲو نظرا، محمد رسول اللہ صلی اللہ علیہ وسلمس چشمانہِ مُبارک اوس اشکِ مُبارک گوٚمُت جٲری۔ رویہِ مُبارک اوس تبدیل گوٚمُت محمد رسول اللہ۔ چشمانہِ مُبارک اوس اوٚش گوٚمُت جٲری محمد رسول اللہ۔ اما کیٛاہ دٔلیٖل؟ آیت کیٛاہ ٲس؟ آیت ٲس، فَكَيْفَ إِذْ جِئْنَا مِنْ كُلِّ أُمَّةٍ بِشَهِيدٍ۔ کیٛاہ وقت آسہِ تمہِ ساتہٕ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ بہٕ ہر اُمت اندر انن گواہ تُلِتھ، ون سا ژےٚ واتنوتھا دیٖن، ژےٚ واتنوتھا پنُن فرمان، وَجِئْنَا بِكَ عَلَى هَؤُلَاءِ شَهِيدًا، یِمن سارنٕے پٮ۪ٹھ بناوتھ تُلتھ ژٕ گواہ یا رسول اللہ۔ یاد پیوٚو محمدُر، دوٚپُکھ، یہِ کیٛاہ وقت آسہِ، ییٚلہِ مےٚ تہِ تُلہِ پروردگار، دِہس گوٲہی یا رسول اللہ صلی اللہ علیہ۔ یہِ وقت پیوٚو یاد، اوے چھُ چشمانہِ مُبارکو ودان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یہِ قرآن بوزُن اوس پسند محمد عربی، چانہِ تہٕ میانہِ خٲطرٕ ٲسۍ ودان چشمانہِ مُبارکو اوٚش ہاران محمد رسول اللہ۔ از چھا اُمت تیار درود پرنہٕ خٲطرٕ؟ أمِس کائنات کِس امام صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ درود پرنہٕ خٲطرٕ چھا اُمت تیار؟ مولوی انور کرن بیان رحمت اللہ علیہ، دوٚپُن، درود بے عدد از حی قدیر، بہ زمین سالارِ دینس تا روزِ آخر۔ محمد ناو کوٚرنس ذاتِ پاکان، تسٕنٛدۍ سُنت چھِ مرہم سیٖنہٕ چاکان۔ مولوی انور کرن بیان رحمت اللہ علیہ۔ دپان، وُچھن نا خوابہٕ منٛزے گاہے سُہ سرور، بہٕ ونہٕ ہاس چھُکھ بلا شک سون افسر۔ دپان، بہٕ ونہٕ ہاس چشمہٕ لوسم مہربٲنی، بہٕ ونہٕ ہاس چشمہٕ لوسم مہربٲنی، چھُ زٲلِتھ دوٗرِ رُکہٕ آتش نِوٲنی۔ دپان، قدے پاکس نظر ییٚلہِ تراوہس بہٕ، سراسر درد و غم مشراوہا بہٕ۔ پتہٕ مولوی انور کرن بیان رحمت اللہ، دپان، یہِ گوٚو انور فراقُک گفتگو بوز، درود و رحمت مولا تِمن سوز۔ قرآن بیٚیہِ سٕنٛدِ زبٲنۍ، بیٚیہِ سٕنٛدِ قرأت اندر بوزُن پسند محمد رسول اللہ صلی اللہ علیہ وسلمس۔ بیٚیہِ کیٛاہ اوس پسند کائنات کِس امام صلی اللہ علیہ وسلمس؟ ییٚمہِ ساتن کائناتُک امام صلی اللہ علیہ وسلم صلح حدیبیہ کہِ موقعہٕ پٮ۪ٹھ واپس آیہِ۔ ییٚلہِ صلح حدیبیہ گوٚو، صلح حدیبیہ یِنہٕ پتن، واپس یِنہٕ پتن گوٚو وتہِ اندر نٲزِل سورہ مبارک محمد رسول اللہ، انا فتحنا لک فتحا مبینا۔ یہِ گوٚو نٲزِل یہِ سورہ مبارک محمد عربی صلی اللہ علیہ وسلم۔ اتھ اندر آو وننہٕ، یہِ حدیبیہُک صلح حدیبیہ، یِہوٚے آز چھِ فتح مبین یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سۭتۍ گوٚو مومنن تہٕ مسلمانن کٲفرن سۭتۍ صلح۔ وۄنۍ چھِ کارٕبار کران اورٕ یور۔ وۄنۍ آو اسلام تہِ مسلمان تہِ اکھ قوت ماننہٕ۔ مسلمانن میلی کھُلہٕ چھوٗٹ۔ مسلمانن سۭتۍ چھُنہٕ وۄنۍ کران کانٛہہ۔ دعوت یژھٕنۍ پھٲلٕنۍ، اورٕ یورٕ ہیوٚتُن یُن۔ امہِ سۭتۍ گوٚو واریاہ زیادٕ فرق اور اتھ اندر گوٚو سورہ مبارک نٲزِل۔ کائناتٕکۍ امامن کوٚر بیان، ییٚلہِ یہِ سورہ مبارک نٲزِل گوٚو، صُبحن کوٚرُکھ بیان پننٮ۪ن یارن، لقد انزلت علی اللیلۃ سورۃ لہی احب الی مما طلعت علیہ الشمس۔ مےٚ چھُ یہِ سورہ مبارک یُس مےٚ از رٲتھ کیُتھ نٲزِل گوٚو میانیو یارو، یہِ چھُ مےٚ تَمہِ کھۄتہٕ زیادٕ ٹوٹھ یِمن چیٖزن پٮ۪ٹھ آفتاب گژھان طلوع۔ یِمن یِمن چیٖزن پٮ۪ٹھ آفتاب پٮ۪وان، تِمن ہٕنٛدِ کھۄتہٕ زیادٕ ٹوٹھ چھُ یہِ سورہ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، یُس از رٲتھ کیُتھ نٲزِل گوٚو محمد رسول اللہ۔ ثم قرأ إنا فتحنا لك فتحا مبينا۔ یہِ سورہ مبارک ٹوٹھ کائنات کِس امام صلی اللہ علیہ وسلمس۔ انس ابن مالک کرن بیان، دپان، لقد انزلت علی آیۃ ہی احب الی من الدنیا جمیعا۔ نبی کائناتن کوٚر بیان، دُنیہٕکہِ تمام چیٖزو کھۄتہٕ چھُ ٹوٹھ یہِ سورہ مبارک یُس از رٲتھ کیُتھ نٲزِل گوٚو محمد رسول اللہ۔ اتھ منٛز اوس یہِ تہِ آیت مبارکہ نبی رحمت صلی اللہ علیہ، لیغفر لک اللہ ما تقدم من ذنبک۔ پٔتِم تہٕ برٛونٛٹھِم سٲری گۄناہ حض چھی معاف یا رسول اللہ صلی اللہ علیہ، ژٕ حض چھُکھ معصوم عن الخطا۔ بلکہ کوٚرُکھ بیان، لقد نزلت علی آیۃ احب الی مما علی الارض۔ یہِ کینٛژھا زٔمیٖنس اندر، تمہِ کھۄتہٕ ٹوٹھ چھُ یہِ سورہ مبارک محمد رسول اللہ صلی اللہ علیہ وسلمس۔ از چھا اسہِ پتہ سورہ فتح کتھ پارِ اندر چھُ؟ یہِ چھا معلوم؟ یہِ چھا معلوم یہِ کتھ پارس اندر چھُ؟ ہاں؟ اسہِ چھا معلوم یہِ کُس سورہ مبارکہ چھُ؟ اسہِ چھا زانٛہہ پوٚرمُت یہِ الغٲب تہِ؟ نظرِ تل زانٛہہ گُزریومُت؟ مسلمانو، دعویٰ گوٚو پوٚز محبتُک، مگر پتہٕ دِ نظرا، مےٚ چھا زانٛہہ قرآنِ مجیٖد مُژرومُت؟ مےٚ چھا زانٛہہ نظرِ گوٚمُت یہِ سورہ مبارک کُنہِ جایہِ؟ یہِ چھا سورہ مبارک کِنہٕ نہ چھُ؟ وُچھمُت چھُ یا زانٛہہ؟ دعویٰ گوٚو محبتُک بوٚڑ دعویٰ، مگر یہِ چھَنہٕ زانٛہہ پَیی۔ اسہِ چھُنہٕ مُژرومتُے زانٛہہ قرآنِ مجیٖد۔ بیٚیہِ کیٛاہ اوس ٹوٹھ کائنات کِس امام صلی اللہ علیہ وسلمس؟ ٹوٹھ اوس عملو اندر ژندروار، برٛٮ۪سوار روزدر روزُن محمد رسول اللہ۔ ژندروار، برٛٮ۪سوار ٲسۍ روزدر روزان کائناتٕکۍ امام صلی اللہ علیہ وسلم، بلکہ کوٚرُکھ بیان، تعرض الاعمال یوم الاثنین و یوم الخمیس۔ ژندروار، برٛٮ۪سوار چھِ نامہ اعمال گژھان رب سٕنٛدِ دربار پیش۔ فاحب ان یعرض عملی وانا صائمون۔ مےٚ چھُ ٹوٹھ میون نامہ اعمال ییٚلہِ پیش گژھِ رب سٕنٛدِ دربار، روزدر گوٚژھ آسُن محمد رسول اللہ۔ وۄنۍ زن ونہٕ ہا بہٕ، اسہِ چھا زانٛہہ گوٚمُت شوق ژندروار برٛٮ۪سوار، زانٛہہ گوٚمُت شوقا؟ شوق گٔیو کتھا، اسہِ چھا پتہ ژندروار برٛٮ۪سوار چھِ روزدر؟ کُنہِ ساتہٕ روٗدمٕتۍ الگٲب؟ ولہٕ سا، بٔڑۍ دۄہ چھِ آسان رٮ۪تہٕ کالس کینٛہہ، از چھِ لۄکٕٹۍ دۄہ ونٛدس۔ ونٛدس چھِ لۄکٕٹۍ دۄہ، روزوا انشاءاللہ؟ ژندروار، برٛٮ۪سوار روزدر روزُن، یہِ اوس پسند محمد رسول اللہ۔ مےٚ چھُ یہِ پسند، میون نامہ اعمال گوٚژھ پیش گژھُن رب سٕنٛدِ دربار، مگر روزدر گوٚژھ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ سعادت چھنہٕ از، یہِ سعادت بزورِ بازو نیس، مگر اسہِ چھِ کوٗشش، کوٗشش کرو تو ژندروار برٛٮ۪سوار روزدر روزنُک۔ کیازِ؟ اتھ چھُ مغفرت کران امہِ دۄہ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بیٚیہِ اوس ٹوٹھ خاتوٗنن پٮ۪ٹھ رحم کرُن۔ ہاں؟ زنانن پٮ۪ٹھ رحم کرُن ہیٚچھنٲے اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ۔ حبب الی من الدنیاکم، مےٚ چھُ ٹوٹھ تُہنٛدِ دُنیا اندر النساء، خاتوٗن چھِ ٹٲٹھ محمد رسول اللہ صلی اللہ علیہ، یۄس ژےٚ تہٕ مےٚ ظُلمٕچ بنٲو شِکار، یۄس ژےٚ تہٕ مےٚ بنٲو قٲد خانٕچ شِکار، یۄس ژےٚ تہٕ مےٚ کوٚر ظُلمٕچ انتہا، أمِس سۭتۍ اوس محبت کران محمد رسول اللہ صلی اللہ علیہ۔ أمِس ٲسۍ زِندَے دفن کران، مگر یہِ بچٲو اَمہِ نِش محمد صلی اللہ، أمِس سۭتۍ اوس محبت کران کائناتُک امام صلی اللہ علیہ وسلم۔ مگر ییٚلہِ از نظر دِوان، یہِ چھُنہٕ یہِ چیٖز نظرٕے گژھان۔ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، باعث کوٗر محمد رسول اللہ، ییٚلہِ یہِ ابا جانُن گرٕ ٲس یِوان، أمِس اوس کھڑا گژھان محمد رسول اللہ، دروازٕ نٮ۪بر ٲس نیران، بوسہٕ ٲسِس دِوان جبیٖنِ مُبارکس، پتہٕ ٲسِس انان تہٕ پننہِ جایہِ بیہناوان۔ دۄدٕ ماجہِ ہٕنٛدِ خٲطرٕ اوس پنُن ردایہِ مُبارک تُلان، یہِ اوس تلہٕ تراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدینٕچ سۄ پاگل خاتوٗن، یہِ ٲس آلو کران، حالانکہ ذہنی توازنٕے اوس بگڑیومُت۔ نبی کائنات صلی اللہ علیہ وسلمس ٲس آلو کران، آلو کرنٕچ تٲڑ، أمِس اوس پتہٕ پتہٕ نیران محمد رسول اللہ۔ ییٚتٮ۪ن ونیم، یتھ گلی منٛز ونیم، تتی بوزے کتھ، تتی بوزی کتھ محمد رسول اللہ صلی اللہ علیہ۔ از چھا ژےٚ تہٕ مےٚ یہِ کردار؟ از چھا أسۍ امہِ کردارٕکۍ مٲلِک؟ یِمن سۭتۍ اوس رحم کران محمد رسول اللہ۔ زانٛہہ چھُنہٕ کُنہِ جایہِ مےٚ نظرِ گوٚمُت سیرتس اندر، کُنہِ جایہِ چھُ گرٕ واجنٮ۪ن سۭتۍ تیزر گوٚمُت محمد رسول اللہ صلی اللہ علیہ۔ گرٕ واجٮ۪ن سۭتۍ تیز کلامی گٔمٕژ، محمد رسول اللہ۔ اَکٕے نہ حض ٲس نہٕ کانٛہہ گرٕ واجنہِ ٲس محمد، کہو گرٕ واجنہِ منٛز چھَنہٕ کٕہٕنۍ لیکھان۔ کٕہٕنۍ گرٕ واجِنۍ نہٕ یہِ دِوان دٔلیٖل، مےٚ سۭتۍ کوٚر زانٛہہ بڑِ کلام محمد۔ انس ابن مالک رضی اللہ تعالیٰ عنہ چھُ خادم رسول اللہ۔ یہِ خادم تہِ کران بیان، مےٚ چھُنہٕ کانٛہہ تہِ وُچھمُت نرم دُنیاہس اندر یوٗت اوس محمد رسول اللہ۔ مےٚ اوس پیالہٕ پھٕٹان، بانہٕ پھٕٹان، گِلاس پھٕٹان۔ گرٕ واجنہِ ٲس یژھان تھوڑا تیزر کرُن۔ نبی کائنات ٲسِکھ بیان کران یَلہٕ ترٛٲوِتھ، مہ ؤنِوس کینٛہہ۔ یہِ اوس مُقدرس أمۍ سٕنٛدے دستِ مبارکہٕ پھٕٹُن۔ اَسہِ چھُ پیالہٕ پھٕٹان، ییٚتہِ چھِ تمام محلہٕ بوزان لڑٲے۔ او دٔلیٖل کیٛاہ؟ یِمن کیٛاہ عبدالستارنٮ۪ن دٔلیٖل؟ أمِس چھُ گرٕ واجنہِ پیالہٕ پھٕٹرومُت کیٛاہ تام، أتھۍ پٮ۪ٹھ چھِ لڑٲے۔ یہِ لڑٲے چھِ طلاقس پٮ۪ٹھ واتان۔ پیالہٕ پھٕٹرومُت چھُ۔ ہاں؟ بانس چھُ دب لوٚگمُت زورٕ۔ یہِ چھِ سٲنۍ حالات۔ مگر کائناتُک امام صلی اللہ علیہ وسلم بیان کران، یہِ اوس مُقدرس أہنٛدے اتھٕ۔ یِمن خواتیٖنن سۭتۍ اوس محبت کران محمد رسول اللہ۔ خوشبو اوس ٹٲٹھ، یعنی عطر ملٕنۍ ٲس ٹٲٹھ محمد رسول اللہ۔ ذہن گوٚژھ تیار کرُن امہِ خٲطرٕ۔ ییٚتہِ چھِ اکثر ونان، مےٚ حض عطرِ سۭتۍ کران نزل۔ مےٚ حض زُکام کران عطرِ سۭتۍ، اڑٮ۪ن چھُ داڑِ سۭتۍ یِوان کشُن۔ ہاں؟ واریاہ کٔشیٖرِ ہٕنٛدۍ چھِنہ الگ الگ بہانہٕ انان۔ امہِ خٲطرٕ گوٚژھ پان کرُن پریپیئر، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ عادت بناوُن، عطر گٔژھ ملٕنۍ، کیازِ یہِ اوس ٹوٹھ محمد رسول اللہ صلی اللہ علیہ۔ اگر نہٕ تیز عطر، توتہِ گٔژھ سۄ عطر ملٕنۍ، ییٚمہِ سۭتۍ کیٛاہ آسہِ نہٕ، ییٚمہِ سۭتۍ نہٕ ژےٚ زُکام گژھی، بدل چیٖز گژھی، مگر عادت گوٚژھ بناوُن عطر ملنٕچ۔ یہِ اوس ٹوٹھ سنت محمد عربی صلی اللہ علیہ وسلمس۔ مسواک کرُن اوس ٹوٹھ محمد عربی صلی اللہ علیہ وسلمس۔ یِم چیٖز تھٲیزیو یاد، یِم چیٖز بٔنۍزیو اتھ معاملس اندر پننہِ زندگی اندر انن وٲلۍ۔ اوے کوٚرُکھ بیان، تُہۍ ٲسۍزیو تحفةً خوشبو۔ ییٚلہِ کانٛہہ دیٖوٕ خوشبو عطرِ ہُنٛد تحفہٕ، یہِ ٲسۍزیو نہٕ رد کران، یہِ ٲسۍزیو نہٕ رد کران، یہِ ٲسۍزیو قبوٗل کران۔ یہِ فرموو محمد عربی صلی اللہ علیہ وسلمن۔ یی چھُ موضوعُک لُبِ لُباب۔ مُسلمانو، تہِ زانو ٹوٹھ، یہِ ٹوٹھ اوس سٲنِس پیغمبر صلی اللہ علیہ، تہِ زانو ناپسند، تہِ کرو ناپسند، سُہ ٲسۍتن اصلٕے، مگر ناپسند کرو، یہِ ناپسند کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ تۄہہِ دیٖوٕ محمد عربی صلی اللہ علیہ وسلم، تہِ رٔٹِو، ییٚمہِ نِش تِم منع کرن، تَمہِ نِش روٗزِو پتھ۔ وآخر دعوانا ان الحمد للہ۔